پکو، پتہٕ گژھِ یہِ دبہٕ دانہِ۔ ترہومٮ۪ن۔ کوٚتُو وَسان زَن چھُ کبڈی گِنٛدُن، جانور کوٚر نہٕ گژھِ پرٛٮ۪ڈِکشَن وٕچھِنۍ۔ زٔمیٖن چھِ صافٕے، کالہٕ پٮ۪ٹھ چھُ نمی دارٕے۔ پیوٚمُت چھُنہٕ کِہیٖنۍ، ہیٚرٕ وٕچھ۔ وۄنۍ کوٚر مےٚ جانور۔ ژےٚ پَتھ ہیوٗ بُتھ کُن پَہَم۔ کیٛاہ حظ یہِ؟ مےٚ ہاو کھے وۄٹھ، مےٚ دوٚپ اَسہِ گٔژھۍ بٔتھِ ایلین۔ سِگنَل ناو رَٹان، یَتھ کیٛاہ بَچہِ کیٛاہ تام دٔلیٖل۔ أتھۍ چھِ کیٛاہ تام دٔلیٖل، أتھۍ۔ ژےٚ ہاو چھُے سامانٕے خراب۔ ہے یو کاژٕ تٮ۪مبر، مےٚ ہا لاگنو نوٚو یَتھ۔ اوٚبرٕ لایو چھُ، اوٚبرٕ لاے۔ کورٕ؟ اورَے یو۔ ہُمہِ سایڈٕ آو؟ اَوا ہو۔ تھاو نظر تہٕ تھاو نظر۔ آ۔ مےٚ ؤنۍ زِ۔ دِو۔ دِ، دِ بیٚیہِ۔ تھاو، تھاو، تھاو۔ دِو۔ مۄکلیووُ؟ بیٚیہِ دِو نظر، اَوا ہو۔ بیٚیہِ یو کاژٕ تٮ۪مبر، زیادٕ زیادٕ نو جاو نو، اختابو آسہِ وٕنہِ ییٚتھۍ لورِ کُن۔ اَن ژٕ ایٹیکس۔ برصغیر دار، مےٚ آیہِ پٲکِستانٕکۍ بوزنہٕ۔ کُلچہِ، کُلچہِ پٮ۪ن، کُلچہِ۔ ڈول۔ دَپان 25 پٮ۪ن، 25۔ 25 پٮ۪ن۔ باے علاقن۔ 25 پٮ۪ن سارنٕے حالات۔ اَتھو پیٚیہِ مےٚ باسان ہیوٚرُے کھسُن نو۔ اورٕ کوٚت کھسکھ؟ وۄتھ بہٕ حظ دِمے لاکم، وٕچھو کھسو وۄنۍ فُٹہٕ 40 ہیوٚر۔ چلو کھس۔ تُل ژٕ مےٚ تھوٚد پہم، تُل ژٕ مےٚ تھوٚد پہم۔ سامانو کھٲلۍ یہِ۔ بس یِہوٚے چھُ، یِہوٚے چھُ۔ بس، بہٕ وَنے ژےٚ وٕنۍ کیٛاہ کیٛاہ پیٚیہِ دۄن ؤرِین تام۔ بس، شیٖن چھُ، شیٖن چھُے۔ ہاو۔ ہوٚکہِ، ہوٚکہِ کھس۔ کَتہِ؟ ہوٚکہِ۔ یہِ چھُ بالٲیی علاقہٕ کِنہٕ مٲدٲنی علاقہٕ؟ سوپرس، سوپرس۔ ہاو۔ سوپرس پیٚیہِ شیٖن۔ اسلام آبادس وٕچھ، اسلام آبادس۔ اسلام آبادس روٗد۔ تھۄکہٕ کٕنوٗ پٮ۪ن۔ تۄہہِ، أکہِ، ہاں۔ أکہِ، أکہِ لیٖکھِتھ ہَے چھُ۔ ہاو۔ وَل بۄن، وَل بۄن، تو مگر شیٖن کیٛاہ پیٚیہِ؟ لیکھ، لیکھ، مگر لیکھ۔ ژےٚ چھےٚ یو پاے۔ لیکھ پرٛٮ۪ڈِکشَن۔ لیکھو۔ اَوا۔ تُل سا لیوٗکھ ہے۔ لیوٗکھ ژےٚ؟ اَوا۔ جیٚمِس لَگہِ شِشمہٕ۔ ہاں؟ جیٚمِس لَگہِ شِشمہٕ۔ آسٹریلیاہَس ڈونٛٹھ۔ دَپان۔ وٕچھ، میون اگر نہٕ بیٚہہِ۔ آ، چھُنہٕ وۄنۍ کِہیٖنۍ، پھٔلۍ ہی۔ اَوا۔ یِم گٔے ڈونٛٹھ۔ بہٕ ہاو کَرَے کٲم۔ اچھا۔ بہٕ ہاو والہٕ کی ایلین، وٕچھو تِمو کَرن اَسہِ سپورٹ تیٚلہِ۔ سرینگرس پیٚیاوو کینٛہہ؟ تٔتھۍ خٲطرٕ والَکھ نا۔ اَمی سۭتۍ چھو یِوان؟ پَکان ہے چھُ، پَکان ہے چھُ۔ نظر کر، پَکان ہے، پَکان ہے۔ دَپان شہرَس آسہِ دوٗپ، یہِ ہاو چھُ ایلین۔ اَوا، اَوا، نیر۔ نیرو ییٚتھَس زہر باد کوٚر مےٚ، مےٚ ہا گٔے وٲنِج دِل گاڈن گاڈن۔ پَتھ کُن اوسُے وٕچھنَے، یِمو گژھِ نہٕ پَتہٕ نارٕ۔ پَتَے چھُ وٕچھنَے اَتھ کیٛاہ۔ نہ، پَتہٕ چھُ دوٚرُے۔ تو۔ ہو۔ 1957 منٛز چھِ أنۍمٕتۍ یِم سنگتر زِ یِمن گوٚو پالیز أتھی، نہ چھُ یَتھ کھٮ۪وان نہ کینٛہہ۔ اہن، ژےٚ بنی نہ گژھُن موٚزوٗرۍ کرنہِ۔ اَتے۔ یہِ کھٮ۪مو کیٛاہ؟ ژےٚ پیٚیہِ اَتے، ہے۔ کَٹھ۔ اَتے، گۄڈٕ بوز میون تہِ۔ چون کیٛاہ بوز؟ ژٕ چھُکھ خٲلی بکواس کران۔ بِہِتھ چھُے لوٚگمُت بتہٕ خٲلی دۄہ تارمر گٔیی ژےٚ گرِ بِہِتھ۔ گُلہٕ لوٹسن دوٚپُن شیٖن پیٚیہِ۔ وۄنۍ؟ وۄنۍ کِتھ پٲٹھۍ نیرٕ بہٕ نٮ۪بر؟ ژٕ چھُکھا تٔمۍ سٕے ماتحت؟ نہ، ماتحت نہ، وۄنۍ فالو چھُ آسان کانٛہہ کرُن ضروٗری۔ نو، فالوَس پیٚیہِ ترٛٹھ، پتہٕ یی اَسہِ سُے گرٕ ہٮ۪تھ، پتہٕ کھٮ۪مو تٔمۍ سٕنٛز أڈجہِ ییٚتہِ۔ ہتے ناے، پیشن گویی چھِ ضروٗری۔ ژےٚ کیٛاہ چھُے کرُن پیشن گویی؟ ہتے، ییٚلہِ نہٕ اورٕ وٕچھوٕے نٮ۪برٕ کیٛاہ حالت آسہِ، تیٚلی نیرٕ نہ بہٕ موٚزوٗرۍ دۄہس۔ اچھا ٹھیٖک، وۄنۍ کِتھ پٲٹھۍ وٕچھکھ ژٕ حالات کیٛاہ چھِ؟ ٹی وی یَس دِمو دۄشوَے نظر۔ اگر دوٚپُن شیٖن پیٚیہِ، تیٚلہِ چھُس بہٕ گرِ۔ اگر دوٚپُن دوٚر چھُ، تیٚلہِ نیرٕ بہٕ صُبحن پٮ۪ٹھ کامہِ۔ چلو، ٹھیٖک چھا؟ ٹھیٖک چھُ۔ تُل تیٚلہِ وٕچھ ٹی وی۔ آج ہم آپ کو یوگا کی چار قسمیں سکھائیں گے۔ یوگا میں چار قسمیں ہوتی ہے، جس میں سے ہم پہلے کو بولتے ہیں زرس کرٛکھ مسترا چنگ چنگ۔ دوسری قسم ہوتی ہے، وہ بہت ہی خاص ہے، اس کو ہم بولتے ہیں ترہ ترہ پر کر کر۔ یہ لنگس اور کڈنی اور پھیپھڑوں کے لیے۔ آج ہم آپ کو ان تین ایکسرسائزوں کے بارے میں بتائیں گے۔ پہلی ایکسرسائز جو آتی ہے، وہ بہت ترٛٹھ پیٚیہِ أمِس، یہِ کیٛاہ لوگُتھ ژےٚ؟ اونچ وچار، جس میں ہمارے چینل، یہِ کیٛاہ لوگُن ڈسکو؟ جس میں ہمارے رُکہِ، رُکہِ، رُکہِ۔ ست سری اکال ہمارے دیکھن والیاں لئی، تہاڈا بہت بہت آبھار ہے تہٕ ساڈے نال جڑین ترسیا۔ اسی اج بات کرن لگ پئے۔ اج ہم گل کر رہے ہاں سنسار فیڈ دی، گھٹو گھٹ اے سنسار فیڈ جو ہے، اے ہے گا پیگا سیگا سیٹ گا۔ اسی ہر کوڑ ساڈے کول اک مجھ سی، مجھ 5 کلو دودھ دیندی سی۔ جدوں اس انہاں نوں سنسار فیڈ کھوائی، او دیندے دیندے 1.5 کلو تے پہنچ گئی۔ اساں اک ہی وینتی کر رہے تہاڈے نال کہ سنسار فیڈ نہ دیو اپنے مجھاں نوں۔ ترٛاونَس نہ چھُس بہٕ یہِ اچھا، ژھانٛڈ بہٕ ہاے لاگان گوٚو۔ نار ترٛٹھ پیٚیہِ أمِس، أمِس نظر، أمِس کیٛاہ چھُ چٲنٛٹِس گوٚمُت؟ مےٚ ہاے دوٚپ یِہوٚے أمِس وٕچھو تۄہہِ۔ منٛگول ژھیٚنیومُت چٲنٛٹِس۔ یہِ ہاے مگر رُت۔ کٲشِر چھُ اَصٕل، کٲشِر چھُ اَصٕل۔ اَصٕل، اَصٕل۔ کر ژھۄپہٕ وۄنۍ۔ دَگٕلۍ کَلہٕ، توتہِ مٔنٛزی کرٛٮ۪کان، ژٕ چھُکھا سُہ لوٹس کِنہٕ بہٕ؟ ژٕ چھُکھ لوٹہٕ، بہٕ چھُس سونم۔ چلو کر ژھۄپہٕ کُن، ژٕ آو چھُکھ کَوٕے۔ تہٕ تمام کٲشرٮ۪ن چھِ یِوان گُزٲرِش کرنہٕ، یِنہٕ والٮ۪ن دۄہن نیرن نہٕ نٮ۪بر کینٛہہ، تِکیٛازِ پرٛٮ۪ڈِکشن چھِ خراب، واریاہ زیادٕ شیٖن پٮ۪نٕچ اِمکان۔ تہٕ پٔتمہِ لٹہِ تہِ دِژ اَسہِ پرٛٮ۪ڈِکشن، پتہٕ چھُو تۄہہِ گرٕ یِوان، گرٕ مہ ٲسِو یِوان کینٛہہ، لایان مہ ٲسِو، باقٕے ؤنِو تُہۍ کینٛہہ تہِ، پرٛٮ۪ڈِکشن چھِ گژھان غلط، مےٚ کیٛاہ پانس تام چھا؟ تہٕ کٲشرٮ۪ن چھِ أسۍ یِژٕے ہن ونان، أنٛدرٕ کَنہِ بیٚہن موٚزوٗرۍ دار اِنسان، موٚزوٗرۍ دار اِنسان فون آو۔ ژٕ کَمہِ خٲطرٕ چھُکھ PO تھوٚومُت؟ فون پیوٚو۔ ہیلو۔ السلام علیکم سر۔ وعلیکم السلام۔ سر، أسۍ چھِ کۄکبارِ پٮ۪ٹھ۔ اچھا۔ اَسہِ اوس خانٛدر کرُن۔ اَدٕ کٔرِو یورٕ کَتھ۔ کَتھ رٮ۪تس منٛز کرو؟ آ، تُہۍ کٔرِو کُکمبر۔ سر، کُکمبر کر چھُ آسان؟ کُکمبر یی ڈسمبر پتہٕ۔ سر، ناو چھُ رحمان۔ سر، ڈیٹ چھُ تھوٚومُت 15/16۔ 15/16 نہٕ کینٛہہ، 15/16 پٮ۪ن یَتھ گرٕ نیٹ۔ سر، تیٚلہِ کر؟ تُہۍ کٔرِو کٲم، ؤلِو، کینٛہہ چھُنہٕ پرواے، 15/16 اگر دِتھ ہیٚکِو کینٛہہ۔ مال، مال۔ ژھۄپہٕ، جان، مالہٕ کٔمۍ سُنٛد چھُ ییٚتہِ ترٛاونہِ، رۄپیہِ کُن مال ہیٚنی۔ ہیلو۔ تُہۍ کٔرِو کٲم، رۄپیَس 50,000 تھٲیِو، ژٕ وٕچھ زِ، روٗدٕ قطرٕ گژھِ نہٕ کُن پٮ۪ٹھ، سُہ گوٚو سورُے کۄپوارِ پُلوامہِ کٮ۪ن پیوٚن۔ سر، اَتہِ تہِ چھا کرپشن؟ کر ژھۄپہٕ وۄنۍ، اگر تھاوُن چھُے ٹھیٖک۔ مےٚ کوٗتاہ دِن؟ ژھۄپہٕ کُن۔ ہو، مےٚ کوٗتاہ وٕچھِو دِن؟ تُہۍ یہِ لایِو پرٛٮ۪ڈِکشن، باقٕے وسلام، نیکسٹ یہِ۔ وٕچھ تۄہہِ وۄنۍ، ووٚن نَے 7 دۄہَن پیٚیہِ شیٖن کِنہٕ نہٕ؟ اہن، ٲخٕر کرو کیٛاہ؟ یہِ چھُ دۄہے دۄہے دپان، مےٚ چھِ پَے ژےٚ کٔرٕتھ نہٕ لالٕچ، مگر ٲخٕر کرو کیٛاہ؟ وۄنۍ کامہِ تہِ چھُ نیرُن۔ وۄنۍ پرٛارو یِمَن 7 دۄہَن تہِ۔ تو نا، یہِ گٔے بیکلٲزی۔ مٔے کر بیکلٲزی، تَلَے نیر، بناو چاے داما، نیر۔ اَدٕ بہٕ تُلہِ خۄش گژھی۔ نیر۔ وۄنۍ کوٚر مےٚ کھٔتۍ جانہٕ مرگ۔ 2 رٮ۪تھ وٲتۍ پرٛٮ۪ڈِکشَنَس پرٛاران، نہ چھُ پٮ۪وان اورٕ کینٛہہ نہ کینٛہہ۔ اگر نہٕ موٚزوٗرۍ اوس سُہ گژھان، گری سٲزِ ہا کُنہِ کامہِ۔ وُترٕ دوٚپُن نَے دوٚپُن شیٖن پیٚیہِ۔ ہتو مےٚ دوٚپُے نا تی، ژےٚ دوٚپُے مےٚ تَمہِ ساتہٕ تہِ، اَسہِ چھُ أمۍ سٕنٛدسٕے دیان تھاوُن۔ ژےٚ کیٛاہ گوٚوُے؟ تۄہہِ جانہٕ مرگ کٔرنَکھ ہے، أمۍ تہِ اوٚنُس بہٕ بداد، ژےٚ تہِ اوٚنتھَس بداد۔ جانہٕ مرگ کوٚرُن سُے، تٔمِس پھٕٹراو، اگر مےٚ سُہ اَتھِ لگہِ نا، تٔمِس کَڑٕ بہٕ ڈوٚمب، بہٕ زنٛگہٕ پھٕٹراوَس۔ آز کَرٕ بہٕ تَتھ لوٹسٕے ژوٚپ، أمۍ کٔر کُل کٔشیٖر تباہ۔ بہٕ یِمَے تٔمِس تَتی آز پھیٖرِتھ۔ پکو، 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 کوٚرُن یہِ زہرٕ باد۔ پٔتمہِ لٹہِ دِژ پرٛٮ۪ڈِکشن، بوٗزتھا، غلطی یو گٔے۔ اوہو، لگایتھ تھوٚو تَمہِ دۄہ لانٛگے یوت آسمان، بس تَمہِ دۄہ گٔیے کٔتھۍ تام کٔتھۍ تام سیٚزر۔ وَن حظ، وَن حظ۔ مےٚ ہاو کریاو مذاق، مگر پٔتمہِ ؤریہِ ہو گٔیے پرٛٮ۪تھ کینٛہہ گٮ۪لہٕ، بوٗزتھو؟ پوٚزُے چھُ، پوٚزُے چھُ۔ یوٗسف چھُ یہِ واریاہ گنٛدٕ۔ بہٕ ہاو چھُس دَپان، ژےٚ کٔمۍ چھُے ووٚنمُت یہِ گُل لوٹس؟ سُہ کوٚرُن یو زہرٕ باد۔ کیٛاہ ہو پیٚن؟ دَپان ہو بٲتلہٕ پیٚن۔ لیکھو بہٕ؟ تو بٲتلہٕ لیکھُن نو یِمے نا۔ ژےٚ نا بہٕ ترٛٹھے، ژےٚ وَنیٛامی نا، یہِ وۄنۍ وَنہٕ۔ کَتھ نمبر ادا؟ ڈِو چھُے ڈِو، وَٹھ۔ تو یہِ ہاو چھُ ڈایجیشن آیاو کَتہِ، یہِ کیٛاہ ہو ہارپِک؟ تو ہارپِک تہٕ۔ ژھۄپہٕ کر، ہتو اَتہِ پٮ۪ٹھ ہو بیٛاکھ خطرناک۔ کیٛاہ ہو؟ اَتہِ پٮ۪ٹھ ہو پیٚن چوب تہٕ بیٚیہِ لیٚکہٕ موٗج، کیٛاہ بہٕ نیرَے۔ تِم حظ پیٚیہِ میٛانہِ اَتھٕ۔ السلام علیکم۔ وعلیکم السلام۔ کٲشِر چھِ واریاہ اَصٕل چھِ۔ کیٛاہ اَصٕل چھُ؟ نہ حظ، اَسہِ کیٛاہ کوٚر؟ کیٛاہ اَصٕل چھُ؟ اَسہِ کیٛاہ کوٚر؟ اعلان چھُو تۄہہِ ییٚتہِ تھوٚومُت۔ ہے، کیٛاہ یہِ چھُ ہُہ؟ ژےٚ وٲتی مےٚ 15 دۄہ فالو کران، مےٚ گٔے 15 دۄہ دربدر۔ اِنسٹاہَس پٮ۪ٹھ ہا کِنہٕ فیس؟ ہے، اِنسٹاہَس پٮ۪ٹھ تہِ ژےٚ ووٚنُتھ 15 دۄہ ہٮ۪تھ شیٖن پیٚیہِ۔ پیٚیہِ، پیٚیہِ۔ ییٚلہِ نہٕ پیٚیہِ، بہٕ چھُس ییٚتہِ۔ مےٚ کُس دی 15 دۄہَن ہٕنٛدۍ پونٛسہٕ؟ بہٕ چھُس موٚزوٗر دار۔ ژےٚ کیٛاہ 15 دۄہَن گوٚو سا شیٖن سوٚمبراونہِ گژھُن؟ ہے، بہٕ کَرے یَتھ تھپھ حظ ٹٔپِس، بہٕ ترٛاوَتھ ہیٚرٕ کَنہِ آسمانَس پٮ۪ٹھ تَل ژھٕنٕے تَل۔ أمِس کَرَکھ ٹٔپِس تھپھ، بہٕ کَرَے لٔٹِس۔ ہے، کر سا ژھۄپہٕ۔ کھارِ کَل۔ ہے، تَلہٕ سا، دَپ سُہ، وۄنۍ گژھِ یہِ پرٛٮ۪ڈِکشن ٹھیٖک۔ پرٛٮ۪ڈِکشن گژھِ ٹھیٖک، وٕچھ۔ ژےٚ ہا کَرناو یہِ کیس۔ وٕچھ سا، ژےٚ چھے نا یورٕ گرِ پیٚمٕژ بے عزتی، وٕچھ۔ اَوا، ہُہٕنٛز بٔے تہِ چھِ یِوان اَتھِ۔ کَتہِ؟ یِمَے پرٛٮ۪ڈِکشن چھِ پَتہٕ دِوان، پَتہٕ چھُ فیل گژھان۔ یہِ ہا ٲسمٕژ یِہٕنٛز بٔے پٔزۍ پٲٹھۍ۔ ہورٕ چھُ شیٖن، وٕچھ ہورٕ۔ دَپُس یہِ ہے، نارٕ ترٛٹھ چھا وۄنۍ یہِ پوٚز پوٚز ٲسِو دِوان۔ پوٚز چھُ یی، یہِ کہِ پیٚیہِ نَے 25۔ 25 پیٚن پرٛٮ۪تھ ؤری، بوز ژٕ۔ اچھا۔ اگر تُہۍ بیٚیہِ اَکہِ لَٹہِ غلط گٔیوٕ، بِلکُل۔ تُہۍ ترٛاوہو بہٕ چاینا اَپور، یہِ چاینا بُتھ کٔرِتھ ترٛاوَتھ چاینا اَپور۔ ترٛٹھ پیٚیہِ بہٕ یِتھِس، ترٛٹھ پیٚیہِ بہٕ یِتھِس نوکری کرنہٕ زَنان۔ کٲشُر چھُ مگر اَصٕل، کٲشُر چھُ اَصٕل، کٲشُر چھُ اَصٕل قوم، کٲشُر چھُ یار لگان۔ پَکو۔ آج ہم آپ کو یوگا سکھائیں گے۔ ستپال سنگھ چودھری۔ ستپال سنگھ چودھری۔ آج کرن لگ پے سنسار پھیر دی۔ لگ پے۔ تو آج ہم آپ کو سکھائیں گے یوگا۔ دوسری قسم ہوتی ہے۔ یہ۔ لنگس اور کڈنی اور پھیپھڑوں کے لیے جو آخری ایکسرسائز ہے۔ آج ہم آپ کو یوگا۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ دوستو، اُمید چھِ ویٖڈیو آسہِ تۄہہِ واریاہ پسنٛد آمُت۔ پسنٛد یِنس سۭتۍ سۭتۍ چھےٚ تۄہہِ پَیی، أسۍ چھِ ہر کُنہِ ویٖڈیوَس لاسٹَس پٮ۪ٹھ پننٮ۪ن ٹاپ فینن ہُنٛد ناو وَنان۔ أزِکۍ ٹاپ فین چھِ رایڈر عارف فرام سیٖر سٲلی، سہیل احمد فرام ژارِ شریف، اقبال ڈار فرام پٹن، عاطف میٖر، یِمو چھُنہٕ ایڈرَس لیوٗکھمُت کینٛہہ، ماہی مہران چھِ، تہٕ یِمو تہِ چھُنہٕ پَنُن ایڈرَس لیوٗکھمُت کینٛہہ۔ پَنُن ایڈرَس ٲسِو مٮ۪نشَن کَران، تاکہِ أسۍ ہٮ۪کو تُہُنٛد ایڈرَس تہِ ؤنِتھ، تُہۍ ہیٚکِو پَنُن ناو پرٛزنٲیِتھ۔ باقٕے وَنیو أسۍ پٔتمِس ویٖڈیوَس منٛز، أسۍ ہسا ہاوو تُہٕنٛدۍ فوٹوگرٛاف تہِ پنٛنِس ویٖڈیوَس منٛز۔ فی الحال آو نہٕ سُہ کانٛہہ اٮ۪کاوُنٛٹ لَبنَے، ییٚتہِ زَن سٲنۍ ویٖڈیو شِیَر آسن گژھان۔ اگر تُہۍ سٲنۍ ویٖڈیو شِیَر چھِ گژھان، اگر تُہۍ کَران چھِ، تُہۍ ہیٚکِو پَنٕنۍ سِکریٖن شاٹ سٲنِس اِنسٹاگرٛامَس پٮ۪ٹھ، میٖر عمر آفِشَل، ماہی عامر آفِشَلَس پٮ۪ٹھ سٮ۪نٛڈ کٔرِتھ، تاکہِ تُہُنٛد پِکچَر ہٮ۪کو أسۍ پنٛنِس ویٖڈیوَس منٛز یوٗز کٔرِتھ۔ باقٕے دِیِو نٔیِس ویٖڈیوَس تامَتھ اِجازت۔ اللہ حافظ۔